السلام علیکم دوستو، وۄمید چھِ سٲری آسن بخیر و عافیت سان۔ اللہ تعالیٰ تھٲینو سارنٕے بصحت و سلامت۔ دوستو، گُزٲرِش چھِ کہِ سٲنۍ چینل کٔرۍزیو ضروٗر سبسکرائب۔ تہٕ دوستو، یِمن یتھ کٔشیٖرِ منٛز ٲسِو تُہۍ دۄہ کھۄتہٕ دۄہ وٕچھان، تُہۍ کٕم واقعات چھِ یِوان پیش زیادٕ سانہِ کٔشیٖرِ منٛز، کیازِ یہِ بِگڑے، اَمیُک معاشرٕ بِگڑیو۔ تہٕ دوستو، مےٚ چھُ غرض یی کہِ مُقامس منٛز یُس واقعہ پیش آو، یُتھُے واقعہ چھُ بیٛاکھ پیش آمُت پہلگامس منٛز۔ تہٕ دوستو، مےٚ چھُنہٕ زیادٕ وَنُن کینٛہہ، مےٚ چھُ یُتُے مطلب وَننُک کہِ کۭتیٛاہ واقعات چھِ یِوان پیش سانہِ کٔشیٖرِ منٛز۔ تِم واقعات، سُہ حساب چھُ گژھان کہِ یُس نہٕ اِنسانَس وہم و گُمانَس منٛز چھُ آسان کینٛہہ۔ یِتھَے کٔنۍ چھِ اَکھ بیٛاکھ جماعتہ درٛامٕژ، ژوٗر کینٛہہ چھِ درٛامٕتۍ، یِم چھِ وۄنۍ لُکن ژوٗرِ نِوان کینٛہہ۔ اور مسجدن منٛز تہِ چھِ یِم سیدان دوستو، یِم چھِ اتہِ بوٗٹھ چپنہِ نِوان ژوٗرِ نٮ۪مازٮ۪ن ہٕنٛدۍ، اور بیٹری وغیرہ چھِ نِوان اتھ مسجد منٛز ژوٗرِ۔ تہٕ دوستو، ییٚمۍ نہٕ عام انسانس وٕچھ کینٛہہ، دوستو، تُہۍ ؤنِو مےٚ گۄڈٕنِچی کتھ کہِ ییٚمۍ نہٕ مسجد شریفس وٕچھ کینٛہہ، یعنی کہِ ییٚمۍ نہٕ مسجد شریفس وٕچھ کینٛہہ، أمۍ نی بیٹری اتہِ ژوٗرِ، أمۍ نیوٗ باقٕے چیٖز اتہِ ژوٗرِ، سُہ کیٛاہ وٕچھِ بیٚیہِ سٕنٛدِس مکانس؟ تہٕ دوستو، یِتھَے کٔنۍ چھُ أکِس چاچس سۭتۍ یہِ واقعہ آمُت پیش۔ اکھ چاچہِ ایجہِ منٛز چھُ سُہ واریاہ، أمِس چھِ لایٹہِ منٛز تہِ فرق دوستو۔ یہِ چھُ پانے ونان، انٹرویوَس منٛز چھُ یہِ ونان پانے کہِ مےٚ سۭتۍ کُس واقعہ آو پیش۔ دوستو، بہٕ ہاوٕ سُہ ویڈیو، انشاءاللہ ہاوٕ بہٕ تۄہہِ سُہ ویڈیو۔ تُہۍ کٔرۍزیو غور و فکر تتھ ویڈیوس منٛز، تُہۍ وٕچھزیون سُہ پوٗرٕ سُہ ویڈیو، چاچہِ کیٛاہ چھُ ونان، أمِس سۭتۍ کُس سلوٗک آو یہِ ہسا یہِ کرنہٕ۔ تہٕ دوستو، وٕچھِو تُہۍ یہِ تیٚلہِ ویڈیو۔ جناب، بہٕ اوسُس پکان وَتہِ۔ زورٕ پَہن سا۔ بہٕ اوسُس پکان وَتہِ، یورٕ اوس پکان بیٛاکھ جوان اکھ، أمۍ کٔر مےٚ اَتھَس تھَپھ، دوٚپُن، "ژٕ پھیر واپَس۔ ژےٚ کیٛاہ دٔلیٖل چھی؟ ژےٚ کیٛازِ چھی شیٖشہٕ لوگمُت أچھَن؟" مےٚ دوٚپ، "ہے، مےٚ چھِنہٕ أچھ ٹھیٖک کِہیٖنۍ، مےٚ چھُ اَتھ دَب لوگمُت اوترٕ تہٕ اَتھ چھِ فرق گژھان۔" دوٚپُن، "وَلہٕ یوٗرۍ۔" کٔرٕن مےٚ اَتھَس تھَپھ، نیوٗنَس بہٕ تہٕ اوٚنُس یور یَتھ ہوٹلَس منٛز۔ اچھا، ہندوارہ۔ ہندوارہ حظ چوکَس سۭتۍ۔ اچھا، اچھا۔ چوکَس سۭتۍ۔ اوٚنُس بہٕ یوکُن، دوٚپُن، "ییٚمہِ جایہِ یہِ چھِ گٲڑۍ، ژٕ بیٚہہ اَتھ گاڑِ تھَپھ کٔرِتھ تہٕ بہٕ یِمہٕ، بہٕ اَنہٕ اَتھ کارڈَس مۄہر کٔرِتھ، یہِ نا یہِ۔" اچھا۔ سٹینڈ کٔرِتھ۔ اچھا۔ یہِ گوٚو یورٕ تہٕ اورٕ آو أنٛدۍ کِنۍ۔ بہٕ تھوٚونَس أتھۍ گاڑِ تھَپھ کٔرِتھ أمۍ سٕنٛدۍ پٲٹھۍ۔ دوٚپُن، "بیٚہہ ژٕ گاڑِ تھَپھ کٔرِتھ لُکہٕ ہٕنٛدۍ پٲٹھۍ۔" پَتہٕ اوس ییٚتٮ۪تھ یہِ دُکاندار بِچار۔ پَتہٕ پرُژھ مےٚ أمۍ سٕے، دوٚپمَس، "ہے یارا، یِتھ پٲٹھۍ ہا کوٚر مےٚ نفرَن۔" تہٕ دوٚپُن، "ہے، وۄنۍ کیٛاہ وَنَے بہٕ ژےٚ؟ مےٚ چھُ وٕچھان پَتہ کُس نفر، ژٕ ہٮ۪کَکھ نا پَہچٲنِتھ؟" مےٚ دوٚپ، "بہٕ کَتہِ پَہچاوَن؟" مگر تٔمۍ کیٛاہ ووٚنُے ژےٚ مین چوک پٮ۪ٹھ، کیٛاہ ووٚنُے یِتھ پٲٹھۍ ژٕ یِم تَتھ ہندوارہ رحمت ہوٹلَس پٔتۍ کِنۍ تٔمۍ اوٚنُکھ، تٔمۍ کیٛاہ ووٚنُے تۄہہِ؟ دوٚپُن، "ژٕ دِ رۄپیہِ 1300 چَنٛدٕ منٛز، بہٕ دِمَے یورٕ 1000۔" اچھا، تٔمی ووٚنُے؟ آ، مےٚ ہسا گژھِ سخ اِنصاف چانہِ أچھ ہُنٛد، بہٕ دِمَے یورٕ 1000۔ اچھا۔ مگر اَتھَس چھِ تھَپھ، یِم ییٚتٮ۪تھ تام چھِ اَتھَس تھَپھ۔ یوکُن وٕچھ حظ۔ ییٚتٮ۪تھ کوٚرنَس بہٕ، کَرنووُس بہٕ یَتھ گاڑِ تھَپھ، دوٚپُس، "ژٕ بیٚہہ یَتھ گاڑِ نِش، بہٕ اَنَے۔"